اکھ جلیل قدر صحابی، یہوے گوٚو زخمی، زخمی حالتس اندر اوٚن مسلمانو واپس، واتنووُکھ پنُن گرٕ تہٕ دۄہے دۄہے چھُس خبرِ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم، چھُسے خبرِ گژھان۔ مگر زخم بڑیو، دود بڑیو، یہوے گوٚو انتقال کران۔ محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ بوزان یارن کوٚر انتقال، راوی کران بیان، ژادرِ مبارکس دِژٕکھ تھپھ، مگر سٮ۪ٹھاہ بامبرۍ بامبرۍ چھِ پکان محمد رسول اللہ صلی اللہ علیہ وسلم، ژادرِ مبارک چھِ زمینس سۭتۍ لٔگِتھ پکان۔ اللہ اکبر۔ فرماوان، برابر چھِنہٕ پایہِ مبارک زمینس سۭتۍ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اہن حض، پایہِ مبارک کیازِ چھُنہٕ زمینس سۭتۍ برابر دِوان؟ فرمووُکھ، اکھ اونٛگُل تہِ چھُنہٕ زمینس اندر باقٕے نظرِ یِوان۔ ییٚتھس نہٕ رۄبن سوٗزمُت ملائکۃ المقربینن ہُنٛد تعداد۔ اللہ اکبر، اللہ اکبر۔ لگہٕ ہا کھت سیرت مبارکس۔ اما ییٚلہِ وۄنۍ غسل دیُتُکھ تہٕ جنازٕ چھِ پکناوان، تابوت چھِ پکناوان، یِم تابوت تُلان تِم دپان، اسہِ چھُنہٕ کِہیٖنۍ بوج۔ نہ حض اسہِ نے بارے زن کانٛہہ، نہ حض اسہِ نے وزنٕے کانٛہہ پھیٚکٮ۪ن پٮ۪ٹھ، یہِ کیٛاہ دٔلیٖل؟ فرمووُکھ، اتھ جنازس چھُنہٕ تُہی یوت سۭتۍ، اتھ چھِ 70,000 ملائکۃ المقربین۔ اتھ چھِ 70,000 ملائکۃ المقربین۔ یُتُے یوت نہٕ کینٛہہ، بخاری پٔرِو میانیو عزیزو، میانیو شفیقو۔ فرمو، اهتز عرش الرحمن لموت سعد بن معاذ۔ عرش تہِ چھُ جوٗمان، عرش چھُ حرکت کران، ییٚلہِ تٔمۍ تہِ بوٗز انتقال کوٚر سعد بن معاذ رضی اللہ تعالیٰ۔ أزِچ حالت۔ گنجِ حکمت یِم حدیثِ مصطفیٰ، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ کرکھ نا آز ییٚمہِ مجلسہِ ہٕنٛدٮ۪ن بیمارن تہِ شفا، یِم گرن منٛز بیمار تِمن شفا۔ آمین یا رب العالمین۔ گنجِ حکمت یِم حدیثِ مصطفیٰ، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ شفا تہِ میلن، بیٚیہِ کیٛاہ چھُم تمنا؟ چھُم تمنا یہ جگر لیل و نہار، خواب منٛز وٕچھِہن رسولِ کردگار۔ از کرکھ نا یہِ شرف یتھ جماعتس عطا۔ خواب منٛز وٕچھِہن رسولِ کردگار۔ انداز چھُ ونان، شاید چھُس گوٚمُت مہربان۔ دپان چھُس، گر وٕچھن یک بار بہرِ کرم۔ پنٕنۍ عمل چھم نہٕ، پنُن تقویٰ چھُم نہٕ، پنُن زُہد چھُم نہٕ، پنُن علم چھُم نہٕ، مگر گر وٕچھن یک بار بہرِ کرم۔ سرورِ ملک و عرب شاہِ عجم۔ بہٕ کیٛاہ وَنہٕ ہس؟ اللہ اکبر۔ بس کینٛہہ تمنا درٛام نا بیٚیہِ لولا، کینٛہہ تمنا درٛام نا بیٚیہِ لولا۔ یا الہی رحمت کی آسا رہا۔ مسلمانو، بلا لحاظ مسلک جماعت، اگر کامیابی ہُنٛد تلاش، اگر کامرٲنی ہُنٛد تلاش، اگر نجاتُک تلاش، ؤلِو یِیِو نزدیٖک۔ تتھ وتہِ پتہٕ پتہٕ پکو سٲری، یس وتھ گاش رو سراجا منیرا پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سۄ وتھ چھِ تیٖژ واضح، سۄ وتھ چھِ تیٖژ عیاں۔ فرماوان قرآن مقدس، مسلمانو، تتھ وتہِ اندر چھُ تُہنٛدِ خٲطرٕ تہٕ میانہِ خٲطرٕ لۄکُٹ تہِ بوٚڑ مسلہٕ تہِ بیان کرنہٕ آمُت۔ یۄس مےٚ آیتِ کریمہ پٔر، اما دۄن مسلمانن گوٚو آب تراونس پٮ۪ٹھ مسلہٕ پیچیدٕ، آبہٕ پاتجہِ پٮ۪ٹھ گوٚو مسلہٕ دۄن زمیندارن، یِہوٚے مسلہٕ ووت در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمیندارن تہِ رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم، دکاندارس تہِ رہبر تہٕ رہنما، منڈی منٛز دکان چلاون والٮ۪ن، باقی بازرن اندر دکان چلاون والٮ۪ن، سودا دِنہٕ والٮ۪ن تہِ رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ اما یہِ چھُ زمیندار، أمِس گوٚو رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس پۄپھتٕرِس بٲیِس سۭتۍ زٔمیٖنَس پٮ۪ٹھ معاملہٕ۔ دوٚپُن، نہ، گۄڈٕ ترٛاوٕ بٕے آب، پتہٕ ترٛایہِ حضرت زبیر آب رضی اللہ تعالیٰ عنہ۔ دۄن زمیٖندارن گوٚو نہٕ پانہٕ ؤنۍ مسلہٕ حل، مسلہٕ ووت در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر آن سپاٹ ویریفکیشن۔ فرمووُکھ، زمیٖندٲری ہُنٛد اصوٗل چھُ، ییٚمِس پٮ۪ٹھ کنہِ آسہِ زٔمیٖن، یِہوٚے ترٛایہِ گۄڈٕ آب، پتہٕ ترٛایہِ بۄن آب۔ پٮ۪ٹھ کنہِ اوس یِوان حضرت زبیرس باغ رضی اللہ تعالیٰ، بۄنہٕ کُن اوس یِوان انصٲری مسلمانس باغ۔ فٲصلہٕ دیُت عدلُک تہٕ انصافُک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اسق یا زبیر، ثم ارسل الماء الى جارك۔ گوٚبُر میون، گۄڈٕ کر ژٕ سیراب پنُن باغ، مگر پتہٕ ترٲوزِ آب بۄن کُن پننِس ہمسایس۔ پتہٕ ترٲوزِ آب بۄن کُن پننِس ہمسایس۔ ییٚلہِ یہِ فٲصلہٕ بوزنٲے محمد رسول اللہ صلی اللہ علیہ وسلم، انصٲری مسلمانس گوٚو یہِ گوٚبُے پہم، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، دیٖنا فٲصلہٕ، یہِ چھُس پۄپھتُر بوے۔ فٲصلہٕ آو اَوے موٗجوٗب دِنہٕ، زُبیرٕے ترٛایہِ گۄڈٕ آب۔ زُبیر کیٛاہ واتٮ۪کھ؟ پۄپھتُر بوے۔ یہِ ووت گوشے مقدسن تام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رویہِ مبارکٕچ شکلِ مبارک، رویہِ مبارکُک رنگِ مبارک گوٚو تبدیل۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ وُنہِ فٲصلہٕ زٔمیٖنس پٮ۪ٹھٕے تہٕ عرشہِ وٲلۍ سٕنٛز آیتِ کریمہ۔ دوٚپُن، یِمن ؤنِو زٔمیٖندارن، بلکہِ ؤنِو وۄنۍ سارنٕے کائنات کٮ۪ن روزن والٮ۪ن، فلا وربك لا يؤمنون۔ پس چھُم چٲنِس رۄبہٕ سُنٛد قسم یا رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ دعویٰ چھُ کران، پٲرِم پٔریُک مسلمان، ویٖریُک مسلمان، اسلام آبادُک مسلمان، عربُک تہٕ عجمُک مسلمان، بہٕ چھُس با ایمان، یِمن وَن۔ دوٚپُکھ، رۄب چھُ دَپان، قسم چھُم چٲنِس رۄبہٕ سُنٛد، یِم چھِنہٕ ایمان کِس دعواہَس منٛز پٔزۍ۔ کوٚت تام؟ حتى يحكموك فيما شجر بينهم۔ سبب بنے آبہٕ پاتٕچ، مگر تعلیٖم چھِ قیامتس تام۔ تعلیٖم چھِ۔ فلا وربك لا يؤمنون۔ چٲنِس رۄبہٕ سُنٛد چھُم قسم، یِم چھِی نہٕ دعوایہِ ایٖمانس منٛز پٔزۍ۔ کوتاہ تام؟ حتى يحكموك فيما شجر بينهم۔ یوٚتام نہٕ یِمن پننٮ۪ن یِمن جھگڑٕ کٮ۪ن معاملن منٛز، تنازعہٕ کٮ۪ن معاملن منٛز تُہُنٛد فٲصلہٕ آسہِ تسلیٖم۔ ییٚلہِ تہِ یِمن کُنہِ ساتہٕ ڈِسپیوٗٹ گژھِ، ییٚلہِ تہِ یِمن کُنہِ ساتہٕ کنٹروورسی گژھِ، ییٚلہِ تہِ یِمن کُنہِ ساتہٕ کنفلکٹ گژھِ، ییٚلہِ تہِ یِمن کُنہِ ساتہٕ مسلہٕ پیٚیہِ، یِم گژھن نہٕ اورٕ یورٕ گژھٕنۍ۔ یِم کٔمِس نِش گژھن مسلہٕ نِنۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تتہِ آسہِ جواب۔ ریش چھا ژٹُن کِنہٕ ریش چھُ یَلہٕ ترٛاوُن؟ مثال حض، بہٕ چھُس مثال ونان۔ پٲجام چھا گۄڈٕ ہیوٚر تھاوُن کِنہٕ گۄڈٕ بۄن تھاوُن؟ ؤنِو سا، مسجد اندر اژنہٕ وِزِ چھا سیوٚدُے پتھر بِہُن کِنہٕ ذرا کٔژ نماز چھِ ادا کرنہِ؟ یہِ پرٛژھو نہٕ مےٚ کینٛہہ، یہِ پرٛژھو دیٖنس، یہِ پرٛژھو اسلامس۔ ؤنِو سا، مسجد اندر اژنہٕ وِزِ کیٛاہ چھُ پیغمبر صلی اللہ علیہ وسلم سُنٛد فٲصلہٕ؟ ؤنِو سا، محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ وتہِ ٲسۍ پکان، وٕچھِو سا تِہُنٛد طریٖقہ کار کیٛاہ اوس۔ وٕچھِو سا، محمد رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ دُکاندٲری ٲسۍ کران، تِہُنٛد فٲصلہٕ کیٛاہ اوس۔ وٕچھِو سا، محمد رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ صبح ٲسۍ پیش کران، تِہُنٛد طریٖقہ کار کیٛاہ اوس۔ شام ٲسۍ پیش کران، تِہُنٛد طریٖقہ کار کیٛاہ اوس۔ اگر ادل بدل کوٚر مُسلمانن، کینٛہہ گژھِ نہٕ کامیاب۔ صرف دِژاو أکِس لفظس منٛز اورٕ یورٕ مُسلمانن ہٲیِتھ۔ تُہۍ پٔرِو میٲنۍ گوٚبٕرۍ لڑایہِ تہٕ جھگڑٕ بغٲر۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، ییٚلہِ شۄنٛگان آسٮ۪کھ، شۄنٛگان وقتن ٲسۍ زِ دُعا پران۔ ٲخری دُعا ٲسۍ زِ بناوان، سُہ چھُو تۄہہِ سارنٕے یاد۔ بہٕ پاو یادٕے یوت۔ پٔرۍزٮ۪س لاسٹس، اللهم آمنت بكتابك الذي أنزلت وبنبيك الذي أرسلت۔ لاسٹس بنٲوزِ یِہوٚے دُعا۔ امہِ پتہٕ ہیوٚتُس بوزنٲیِتھ۔ أمۍ پوٚر، اللهم آمنت بكتابك الذي أنزلت ولرسولك الذي أرسلت۔ تُہۍ پرٛژھِو پننِس عالمس، پننِس عزیزس، پننِس شفیقس، أمِس تہِ کٔرِن رٲچھ، تۄہہِ تہِ کٔرِنو رٲچھ، یتھ جماعتس کٔرِن رٲچھ۔ أمۍ صحابین پوٚر یُتُے یوت، اللهم آمنت بكتابك الذي أنزلت ولرسولك الذي أرسلت۔ مبالغُک صیغہٕ چھُ رسول۔ مبالغُک صیغہٕ کیٛاہ چھُ؟ رسول۔ وزن دار لفظ چھُ رسول بنسبتِ نبی۔ أمۍ رلایاو ولرسولك الذي أرسلت۔ از دِمو أسۍ پننہِ سوسایٹی نظر۔ از دِمو أسۍ پننِس أنٛدۍ پٔکِس نظر۔ از دِمو أسۍ پننِس گرس نظر۔ از دِمو أسۍ پننِس وجوٗدس نظر۔ لڑایہِ تہٕ جھگڑٕ بغٲر۔ اما بہٕ کیازِ نہٕ کامیاب؟ اما أسۍ کیازِ نہٕ کامیاب؟ اما أسۍ کیازِ مصیبتن اندر؟ أسۍ کیازِ کمزوری اندر؟ أسۍ کیازِ ہمومن تہٕ غمومن اندر؟ أسۍ کیازِ فٹ بالہِ ہٕنٛدۍ پٲٹھۍ گِنٛدان؟ یہِ کیٛاہ وجہ؟ از چھُ آسُن مُسلمانس۔ مگر ییٚلہِ سیرت مطالعہ کرو، بخاری کتاب الصلاۃ، راوی کرن بیان، بہٕ زانکھ 70 صحابہ۔ کٔژ؟ 70۔ سٲری پٔرِو رضوان اللہ تعالیٰ علیہم اجمعین۔ ما كان له ثوبان على عهد النبي صلى الله عليه وسلم۔ یِمن نہٕ دوٚیِم پۄشاکٕے اوس لاگنہٕ خٲطرٕ۔ یِمن نہٕ دوٚیِم پۄشاکٕے اوس۔ عائشہ رضی اللہ تعالیٰ عنہا چھِ ونان، مےٚ چھُنہٕ زانٛہہ کپڑے مبارکہن تہٕے کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کوٚرمُت؟ تہہ۔ تٔمِس پرٛژھُکھ، کیٛازِ؟ دوٚپُن، اوسُے نہٕ یہِ لاگہِ ہے محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، اکہِ رٮ۪تُک ژٔنٛدٕر، دوٚیمہِ رٮ۪تُک ژٔنٛدٕر اوس نیران، کِہیٖنۍ اوس نہٕ دان دزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر۔ اے اُمت چہِ موجہِ، یِمن دۄن رٮ۪تن کیٛاہ ٲسوٕ تناول کران؟ موج دِوان بیان، دپان، الاسودان التمر والماء۔ دۄن کرٛہنٮ۪ن چیٖزن پٮ۪ٹھ ٲسۍ گُزر بسر کران محمد تہٕ آلِ محمد صلی اللہ علیہ۔ دۄن کرٛہنٮ۪ن چیٖزن پٮ۪ٹھ ٲسۍ دۄن دۄن رٮ۪تن آسان گُزر بسر کرن وٲلۍ۔ فرماوان ٲسۍ، اکھ ٲسۍ کھٔزٕر کران تناول، بیٚیہِ ٲسۍ آب چٮ۪وان محمد رسول اللہ صلی اللہ علیہ۔ مقام کیٛاہ اوس؟ وقار کیٛاہ اوس؟ عظمت کیٛاہ ٲس؟ اکھ جلیل القدر صحابی، یِہوٚے گوٚو زخمی، زخمی حالتس اندر اوٚن مُسلمانو واپس، واتنووُکھ پنُن گرٕ تہٕ دۄہے دۄہے چھُس خبرِ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُسے خبرِ گژھان۔ مگر زخم بڑیو، دود بڑیو۔ یِہوٚے گوٚو انتقال کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بوزان یارن کوٚر انتقال، راوی کران بیان، ژادرِ مبارکس دِژٕکھ تھپھ، مگر سٮ۪ٹھاہ بامبرۍ بامبرۍ چھِ پکان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژادرِ مبارک چھِ زمینس سۭتۍ لٔگِتھ پکان۔ اللہ اکبر۔ فرماوان، برابر چھِن پائے مبارک زمینس سۭتۍ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ گٔے حیران، یوٗتاہ وٕنکیٚنس اجلت چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ انداز ٲسۍ نہٕ تعجیل کران، اجلت کران۔ اسہِ کوٚر عرض، کیٛاہ وجہ تُہۍ چھِو تیز تیز پکان؟ فرمونکھ، یارن کوٚر انتقال، مےٚ چھُ پننہِ جایہِ خدشہِ، ژیر اگر گوٚو، یِتھ پٲٹھۍ حضرت حنظلہ آیہِ ملائکۃ المقربین غسل دِنہٕ خٲطرٕ، یِتھے کٲٹھۍ گٔژھۍ نہٕ میٲنِس یارس دِنۍ ملائکۃ المقربین غسل۔ محروم گٔژھ نہٕ روزٕنۍ امہِ عملہِ نِش أسۍ سٲری مسلمان۔ اہن حض، پایے مبارک کیازِ چھُو نہٕ زٔمیٖنس سۭتۍ برابر دِوان؟ فرمووُکھ، اکھ اونٛگُل تہِ چھُنہٕ زٔمیٖنس اندر باقٕے نظرِ یِوان، ییٚتھس نہٕ رۄبن سوٗزمُت ملائکۃ المقربینن ہُنٛد تعداد۔ اللہ اکبر، اللہ اکبر۔ لگہٕ ہا سیرت مبارکس۔ اما ییٚلہِ وۄنۍ غسل دیُتُکھ تہٕ جنازٕ چھِ پکناوان، تابوت چھِ پکناوان، یِم تابوت تُلان تِم دپان، اسہِ چھُنہٕ کِہیٖنۍ بوج۔ نہ حض اسہِ نے بارے زن کانٛہہ، نہ حض اسہِ نے وزنٕے کانٛہہ پھیٚکٮ۪ن پٮ۪ٹھ، یہِ کیٛاہ دٔلیٖل؟ فرمووُکھ، اتھ جنازس چھُو نہٕ تُہی یوت سۭتۍ، اتھ چھِ 70,000 ملائکۃ المقربین۔ اتھ چھِ 70,000 ملائکۃ المقربین۔ یُتُے یوت نہٕ کینٛہہ، بخاری پٔرِو میانیو عزیزو، میانیو شفیقو۔ فرمو، احتد عرش الرحمن لموت سعد بن معاذ۔ عرش تہِ چھُ جوٗمان، عرش چھُ حرکت کران، ییٚلہِ تٔمۍ تہِ بوٗز انتقال کوٚر سعد بن معاذ رضی اللہ تعالیٰ۔ أزِچ حالت۔ ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِہے۔